وَنان، رُہَن کھیٚزٮ۪ن کینٛہہ، ران کھیٚزٮ۪ن کینٛہہ، بَڑٕ ماز کھیٚزٮ۪ن کینٛہہ، گاڈٕ کھیٚزٮ۪ن کینٛہہ، فلٲنۍ چیٖز کھیٚزٮ۪ن، اَتھ چھِ پرہیز۔ مےٚ ووٚن تہٕ مےٚ کَتھ چھُ پرہیز؟ خطا بیگلا، سون نہ چھُنہٕ یہِ زانٲنی۔ سانہِ گوٚو حسدس چھُے پرہیز، بغضس چھُے پرہیز، دُکھ نیارس چھُے پرہیز۔ شرارتس کٲنٛسہِ ہُنٛد حسد مہٕ تھاو، بغض مہٕ تھاو۔ أتھۍ کر پرہیز، ہُہ کیٛاہ کٔری ژےٚ؟ یُس ژٕ چھُکھ دَپان رُہَن مہٕ کھیٚیِو، سُہ چھُ وۄتھان الگٕے۔ سُہ وۄتھان چھُ الگٕے۔ تَتھ پرہیزس کٲم کیٛاہ؟ کٲم کیٛاہ، بِلکُل۔ پرہیز چھُ یِمن چیٖزن کرُن۔ تہٕ یِم حظ ووٚن نہٕ مےٚ کٲنٛسے۔ ژٕ پَنُن کانٛہہ حِسابات اَنہٕ۔ دوٚپمَس، تِمن زَن آسہِ نہٕ یہِ خیالس منٛز آمُت۔ مےٚ چھُ یی آمُت خیالس منٛز، پرہیز کر تہٕ یِمن چیٖزن۔ بِلکُل۔ پَتہٕ گوٚو اکھ۔ یہِ کٔرِتھ تہِ پاک کرُن، یۄس أکِس زانٛہہ کرِ نہٕ پاک۔ أسۍ تھاوُن وارٕ یاد۔ ابلیس گوٚو نہٕ پاک کینٛہہ۔ کوتاہ کوٚر تٔمۍ؟ مگر ٲخرس کل شیء یرجع الی اصلہ۔ سُہ روو خۄدایَن ٲخرس أتھۍ نارس سۭتۍ، ییٚمہِ نارٕچ پرورش تس ٲس۔ لہذا چھُ یِہوٚے پتہٕ پاک کرُن، یس أکِس زانٛہہ کرِ نہٕ پاک۔ چھٔلۍ چھٔلۍ سُے توتہِ روٗزی گنٛدلہٕ۔ سُہ روٗز، سُہ چھُ پتہٕ تیُتھ۔ پتہٕ کیٛاہ کرٮ۪س ہُم سُہ؟ برٛٲرۍ گاسَس وَن تہٕ زانٛہہ۔ برٛٲرۍ گاسَس وَن تہٕ زانٛہہ۔ مُشکدار پوش سپدیا؟ سپدی نہٕ زانٛہہ۔ ژِنہِ ہاکرَس تہٕ کاوسٕے چھَلہِ کیٛاہ مُشکدار صابنہِ؟ یہِ گژھِ آسُن ازل۔ پگاہ وَنہِ اِنسان روزِ محشرَس منٛز، بہٕ ڈولُس شیطانَن۔ شیطان آسہِ تٔتی۔ سُہ وَنٮ۪س، دَپٮ۪س، یا بٲری تعالیٰ، ژےٚ چھُے معین، مےٚ ڈولُے نہٕ یہِ۔ مےٚ اوس ڈوٚلمُت واریاہَس کالَس، پَتہٕ دوٚپمَس، مول یہِ مےٚ سۭتۍ۔ یہِ آسہِ شیطان سُنٛد جواب، مےٚ چھُنہٕ کانٛہہ خطا۔ مےٚ اوس نہٕ ڈوٚلمُت ییٖتِس کالَس۔ کالہِ ناشایا کران، اَپُز وَنان، باقٕے چیٖز کران۔ پتہٕ دوٚپ مےٚ، دوٚپ، یہِ چھُ بہتر یہِ پانَس سۭتۍ تھاوُن۔ مےٚ تھوٚو پتہٕ پانَس سۭتۍ تہٕ مےٚ کُس خطا کوٚر؟ یہِ دربدر روزِ، تیٚلہِ روزِ سانہِ جمٲژ سۭتۍ۔ تیٚلہِ روزِ مےٚ کہِ جمٲژ سۭتۍ۔ یِہوٚے چھِ کَتھ۔ اذن مقبوٗلَس چھُ ویپان سیٖر۔ چھُنہ پَنُن لِٹریچر۔ اذن مقبوٗلَس چھُ ویپان سیٖر۔ اذن مردوٗدَس کیٛاہ کَرِ پیٖر؟ ازل یُس خۄدایَن خراب کوٚر، مَس چھُس رَگان کینٛژَس ٹایمَس۔ بہٕ چھُس کُس تام، مگر چھُنہٕ سُہ کینٛہہ۔ بِلکُل۔ ازل مقبوٗلَس چھُ ویپان سیٖر، ازل مردوٗدَس کیٛاہ کَرِ پیٖر؟ ازلے عزازیٖل چھُس ہمراہ، غٲبِ گاہبانَس واتہِ زانٛہہ۔ بِلکُل۔ پٔرۍ پٔرۍ۔ پٔرۍتن سُہ روزِ۔ پٔرۍ پٔرۍ پٔرۍتن سُہ روزِ۔ روزِ۔ غٲبِ۔ اَتھ منٛز گژھِ نہٕ کٲنٛسہِ خیال کہِ پتہٕ کیٛاہ چھُ، چھَنہٕ کیٛاہ کٲم کُنہِ جایہِ، نہ، تَتہِ چھُنہٕ حُشر، پتہٕ چھُ تَتہِ پکان سمسار۔ شیطانن دپیو نا، نتہٕ حضرت آدم کیٛاہ کرِ؟ پتہٕ پچھتایو تٔمۍ، مگر سُہ اوس وقت گوٚمُت، اوس نا گوٚمُت؟ بِلکُل۔ بے شک۔ یِتھے پٲٹھۍ چھُ یُس یہِ چھُ، یہِ چھِ دٔلیٖل بیٛاکھ۔ رایہِ اَکے بیٚیہِ ترٛایہِ اَکے، سورُے مےٚ بیوٗٹھُم جایہِ اَکے۔ بِلکُل۔ یہِ ابتدا تہِ یہِ انتہا، باللہ اَتھ چھُنہٕ سُے گوٚو۔ صحیح۔ قسم ٲیِتھ وَنان۔ بِلکُل۔ یِتھے پٲٹھۍ گژھِ نہٕ اِنسانَس گرٛاے گژھٕنۍ، سجدٕ ڈلُن۔ ییٚلہِ سجدٕ دِتُو ژےٚ کُنہِ تہِ جایہِ، کٲنٛسہِ اِنسانَن تہِ، ییٚلہِ ژٕ تھوٚد یہِ تُلُکھ، ژٕ ڈولُکھ قبلَے سۭتۍ۔ سٲنِس منٛز کیٛاہ چھُ آمُت؟ مسجدِ پننہِ دِتھ گوس نار، ریش دیٖرُس کیٛاہ وٕچھ سمسار۔ اکھ سجدٕ دیُتمس تہٕ سُے پھرٛوس درٛام۔ سُے پھرٛوس درٛام، یاد آوے سے یاد درٛام۔ ترٛاتھ تہِ، مےٚ کوٚر اعلان ٹیگور ہال منٛز۔ بِلکُل۔ ووٚنُم نا؟ امرِ شیخ مونُن تہٕ زونُن، امرِ حق برسر ہیوٚتُن۔ عمرِ روٗدُس سجدسٕے منٛز، سُے چھُ میون بیت الحرم، سُے چھُ میون بیت الحرم۔ لُکھ کتہِ ٲسۍ ٹیگور ہالس منٛز؟ اہن حظ۔ مےٚ چھُ قبلہٕ تہِ سُے، کعبہٕ تہِ سُے، سجدٕ تہِ چھُم دیُتمُت تٔتی۔ از ابتدا تا انتہا وۄتھِ نہٕ میون کلہٕ تمہِ جایہِ کینٛہہ۔ سجدٕ دیُت مےٚ نہٕ۔ ژٕ بوز یِہوٚے کتھ، امرِ شیخ مونُن تہٕ زونُن، امرِ حق برسر ہیوٚتُن۔ عمرِ روٗدُس سجدسٕے منٛز، سُے چھُ میون بیت الحرم، سُے چھُ میون بیت الحرم۔ بیٚیہِ ووت تَمہِ ساتہٕ سارنٕے۔ لہذا چھِ اَتھ اکھ چیٖز یہِ کَتھ، از مردوٗدس کیٛاہ کَرِ پیٖر؟ ازلے عزازیٖل چھُس ہمراہ۔ تَتہِ چھُنہٕ ملال۔ ازل، یَس ازل خراب خۄدایَن کوٚر، سُہ چھُ تِمَے کار کران۔ سُہ چھُ تِمَے ناشایا کار کران۔ تٔمِس چھِ دُنیہٕچہِ تھۄکہٕ وسان۔ یِم اِنسان زٲنوٕنۍ آسان، یِم زانان آسان، تٔمِس چھِ دُنیہٕچہِ تھۄکہٕ وسان۔ تٔمِس چھُ خۄداے وَنان پٮ۪ٹھٕ، فلعنة الله على الكاذبين۔ اَپزیور یُس آسہِ، تَس چھُ خۄداے لعنت ژھٕنان۔ حُکمِ قرآن، نبی کریم صلی اللہ علیہ وسلم فرموو، الكذاب لا أمتي۔ تِمو ژھُن پننہِ اُمتہٕ منٛزے اَپزیور کٔڑِتھ، یُس اَپُز وَنہِ۔ یہِ آیاو اکھ شخص اکھ أکِس فقیٖرس، دوٚپنس، "ژٕ وَن تہٕ حظ مےٚ، بہٕ کیٛاہ کرٕ، بہٕ کُس وظیٖفہٕ پرٕ؟" دوٚپُس، "ژےٚ کٔمۍ دوٚپنَے وظیٖفہٕ پرٕنۍ؟ کوٹھ حظ چھُ کران ژوٗر تہِ، کوٹھ حظ چھُ وَنان اَپُز تہِ، کوٹھ حظ چھُ کران فلٲنۍ چیٖز۔" تٔمۍ دوٚپ، "ژےٚ وَنے بہٕ اکھ کامہِ رژھا نہ کرٕنۍ، باقٕے تھاو ژٕ وظیٖفہٕ وظیٖفہٕ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "صرف ؤنۍ زِ پوٚز، بس باقٕے نہٕ کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ مےٚ نِش آسَکھ یِوان، تَمہِ ساتہٕ چھِ ژےٚ پرٛژھُن۔" ییٚلہِ یہِ ژوٗر کرنہِ گوٚو، سونٛچان چھُ، دَپان، "ہے، بہٕ کیٛاہ کرٕ؟ مےٚ چھُ ووٚنمُت دربارَس منٛز، مےٚ کوٚر ژوٗر۔ مےٚ چھُ پوٚز وَنُن۔" آو اَمہِ نِش واپس۔ گوٚو ناکار کٲم کرنہِ، مےٚ ما پرٛژھن پگاہ تَتہِ؟ بہٕ کیٛاہ، بہٕ دَپہٕ، مےٚ کوٚر، مےٚ چھُ پوٚز وَنُن۔ تمام چیٖزو نِش اوٚن أکۍ لفظن واپس، بُرٲیی نِش۔ گژھٕ ہا ژوٗر کرنہِ، ہٮ۪مہٕ ہا، نِمہٕ ہا کٲنٛسہِ کانٛہہ چیٖز، مگر مےٚ ووٚن چھُ پوٚز، تَتھ کیٛاہ کرٕ؟ لفظ چھُ پوٚز، مےٚ چھُ وظیٖفہٕ یُتُے۔ یِتھَے پٲٹھۍ یُس یہِ دٔلیٖل چھِ، یہِ آیہِ بعد یہِ کَتھ۔ دٔلیٖل چھِ اَکھ چیٖز یہِ کَتھ، خۄداے تہِ چھُ وَنان، "إن الله مع الصادقين"، بہٕ چھُس پٔزیارٮ۪ن سۭتۍ۔ بہٕ چھُس نہٕ اَپزیارٮ۪ن سۭتۍ کینٛہہ، بہٕ چھُس نہٕ دھوکہٕ بازن سۭتۍ کینٛہہ، بہٕ چھُس نہٕ جعل سازن سۭتۍ کینٛہہ، بہٕ چھُس نہٕ بے ایٖمانن سۭتۍ کینٛہہ، بہٕ چھُس نہٕ کذابن سۭتۍ کینٛہہ۔ سُہ ژھُن خۄدایَن تہِ کٔڑِتھ۔ نبی کریم صلی اللہ علیہ وسلم دوٚپُس، "الكذاب لا أمتي"، نیر، ژھانٛڈ سورُے۔ اَدٕ پَتہٕ کیٛاہ گوٚو؟ ٹوٚپ زَن آسٮ۪س نہٕ۔ کٲفِر چھُ۔ یِتھَے پٲٹھۍ یُس یہِ دٔلیٖل آسہِ ہے، یہِ چھِ دٔلیٖل بدل۔ خۄدا مہٕ کرنٲوِن تہِ کینٛہہ، خۄدا مہٕ تُلنٲوِن پَنُن سر اَمہِ سجدٕ نِش تھوٚد۔ آمین۔ ییٚلہِ سجدٕ دیُت، سُہ دیُت۔ بِلکُل۔ پَتہٕ کیٛاہ گوٚو تہٕ کیٛاہ نہٕ گوٚو۔